السلام عليكم ورحمة الله تعالى وبركاته وعليكم السلام ورحمة الله تعالى وبركاته عزيز بچو دش پتہ رات پڑھے حروف مفردات آج شیش حروف مرکبات پڑھیں حروف مرکبات ہن تعلق یتام چھ تم گئی تم حروف یم زن اکوٹ آشن الف با تا ثا یم زن الگ الگ حروف چھ آسن تمن چھ ون حروف مفردات یلی اکوٹے کرو کس مثال با الف تا الف الف لام لام الف اکوٹ یہ رلا ہو کیم با لام با قاف سین طا کان تہ حرف یلی کن سید رلا ہون حرف کرو اکوٹے جمع تمن چھ ون حروف مرکبات حروف مرکبات یہ گو سمجھ آو تہ حروف مفردات چھ تمن حرفن یم زن الگ الگ پڑھنا تمہ پتہ ون مے تہ یم کنترہ کنترہ مز کر چھ موٹ پڑھنا سات یتھے پاٹھ ون مے حروف مرکبات چھ تمن حروفن ونان یم زن اکوٹے آشن آمت اکوٹے آشن آمت ز حرف آشن تہ حرف آشن ژور حرف آشن اکوٹے رلاوت یمن چھ ون حروف مرکبات امہ پتہ چھ تریم سبق اس حرکات کیا چھ حرکات حرکات یوتان تعلق چھ زبر زیر پیش اچھ ونانس حرکات کیا چھ ونان حرکات زبر چھ ونان حرکت اکسی چھ ونان سنگولر یس ونان چھ زبر یا زیر یا پیش تہ چھ ونان اکسی اگر زبر یوت ونان تیل گو حرکت اگر زیر یوت ونان تیل کیا گو حرکت اگر پیش یوت ونان تیل کیا گو حرکت ترن ونی چھ اس ونان حرکات ترنوین چھ اس ونان کیا حرکات یت پیٹھ یہ یون چھ یت حرفس پیٹھ یہ یون چھ زبر یا زیر یا یا پیش یا تت چھ اس ونان متحرک یت پیٹھ یہ حرکت یون چھ مثال با زبر با با زبر با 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 زبر با با گو با ہس پیٹھ ہائے زبر با ہس پیٹھ کیا ہے زبر با ہس پیٹھ ہائے زبر گو با ہس پیٹھ زبر چھ اتھ ونو حرکت حرکت یہ کت پیٹھ آئے با ہس پیٹھ ات چھ ونان متحرک کیا چھ ونان متحرک متحرک اور دویم کات اس ات مز چھ تہ حرکاتن مز یاد تھو سہ گو یہ زیٹھ راون چھ آسن حرکت کینہہ حرکات چھ آسن زیٹھ راون کینہہ نہ چھ زبر زیٹھ راون نہ زیر تہ نہ پیش مثال با زبر با تا زبر تا سا زبر سا جیم زبر جا ہا زبر ہا ہا خا زبر خا خا دال زبر دا یہ زیٹھ راون آسان یتھے پاٹھ اگر اس زیر ہن پریکٹس کرو دال زیر دی زال زیر زی را زیر ری زا زیر زی سین زیر سی گو یہ زیٹھ راون آسان کی پیش اگر آش صرف چھ وٹھ گسان گول پیشس مجھ صرف وٹھ کیا گسان گول گسان با پیش بو تا پیش تو سا پیش سو جیم پیش جو ہا پیش ہو سمجھ آیا گو زبر ہن آواز ہیر کن گسان زیر ہن آواز بون کن گسان پیش آواز برو کن گسان اور وٹھ چھ تھوڑا گول گسان سمجھ آو تام اور گو اس طور فکر ازیک یس سون ٹاپک اس گوڈنچ حروف مرکبات تم گئی تم حروف یم زن رلاوت آشن یم زن کیا آشن رلاوت آشن اور حرکات چھ ونان زبر زیر پیشس زبر زیر پیشس کیا چھ ونان حرکات ونان اور یت پیٹھ یہ حرکت یون چھ تک کیا چھ ونان متحرک کیا چھ ونان متحرک بیس پور اس آز یہ کہ حرکت چھ نہ آسن زیٹھ راون کی بالکل آسن چھوٹ پڑے با زبر با تا زبر تا سا زبر سا جیم زبر جا جا اگر الفس پیٹھ زبر آش تیل چھ نی الف روزان یہ روزان حمزہ کیا چھ ونان حمزہ اگر الف خالی آسی تیل پڑھان اس الف کیا چھ پڑھان اگر ون الفس پیٹھ کان حرکت آس زبر آس زیر آس پیش آس یا جزم آس تیل چھ اس پڑھان ات حمزہ کیا چھ پڑھان حمزہ کیا چھ پڑھان حمزہ اوتھ تام روت یاد بس ازیک ٹاپک اس سون یہے یمن کتن ہن تھیو تہ انشاء اللہ دھیان تو اللہ تبارک و تعالی دین توفیق مزید امی علاوہ بھی الابریشن دینچ آمین وصلی اللہ علی سیدنا محمد و علی و صحابہ اجمعین.